گاڑم چھ اکثر جوان چھ نا یمن نش اللہ تعالیٰ سوزن تمن تو آج چھ بازرس مز تم پینڈلم گاڑین خطر شو تمن چھ اندر آسان آیتل کرسی لیکھت خبر تہ چھ وچھمت اڑین چھ آسان گاڑین ہن سہ گاڑی کھسن دعا لیکھت سبحان الذی سخر لنا هذا یہ چھ نا آیت اڑین چھ لیکن یوٹ ماشاء اللہ یہ چھ نا قرآنک ٹکڑ اڑین چھ لیکن هذا من فضل ربی چھا اڑین چھ گاڑین کنجن پہ لیکن یمن یا اللہ یا محمد چھا اڑین چھ پکن لیکن یا غوث الاعظم دستگیر چھا مے چھ ونکس سہ ٹاپک کی کیا چھ جائز کیا چھ جائز بول صرف یوتا تھی گاڑی مز چھا ڈیک چلن چھا یہ چھ ایکسیڈنٹن ہند اکھ وجہ چنڈ یس جوانن یون چھنا از چنجہ یہ تہ گئی اکھ چنڈ کہ قرآن چھن تھومت لیکھت گاڑی مز پتہ چھ اتھ گاڑی مز ریکارڈ بوزن میوزک قرآن یم چھ ٹکراو محبتس چھ زد نفرت چھا راتس چھ زد دوہ قرآنس چھ زد بینڈ باجا گھر چھ تتھ کمرس مز ٹی وی تتھ کمرس مز چھ قرآن پاک شلفس پیٹھ ہو آواز چھ یون بینڈ باجی یہ چھ ٹکران قرآنس ست یہ گھر کریا ترقی اتھ کمرس مز چھ قرآن پاک شلفس پیٹھ اتھ کمرس مز چھ تموک چون سگریٹ چون یہ دہ چھ ہواس کن کھسن یہ دہ چھ ڈائریکٹ قرآنس ٹکران یہ گھر کریا ترقی یہ چیز چھ زوال کیا چھ اڑین گھرن مز چھن تلاوتی گھسن ہیا قرآن چھ شفا کیا چھ قرآن چھ ہدایت قرآن چھ شفا اللہ اکبر اگر یقین آس صحیح بخاری کتاب الاجارہ تھی تلو یور گھت بخاری شریف اللہ اکبر بس دپان یت گھرس مز قرآن آس تتہ گھس نا بیمار وتنہ قرآن حض چھ شفا یت گھرس مز قرآن یہ پڑھن تتہ وتھ نا بیمار اس ما پڑھوی بخاری شریفس مز چھ صحاب صاحب درائے اک ساتھ سفرس ات وت اکس بستی مز جنگلس نزدیک اس بستی صحاب صاحبو کوٚر یمن بستی والین عرض اسہِ دیٖوا جایہِ رژھا بستی والیو دوٚپ نہ سا أسۍ دِمہوکھ نہٕ جایہِ دِتھ کھوٗژ صحاب صٲبو ترٛوو نٮ۪برٕ کَنۍ پڑاو اللہ تعالیٰ سُنٛد کَرُن بستی والین یُس سردار اوس تٔمِس دِژ سرفن ٹوٚپ کیٛاہ دِژنس تِمو ژھٲنۍ ڈاکٹر طبیٖب حکیٖم علاج چھُنہٕ گژھان کِہیٖنۍ زہریٖلا سۄرُپ اوس کٔمۍ تام دِژٕکھ راے ہیا یِم اَسہِ ٲدۍ کٔڑِتھ ژھٕنۍ تِمنٕے منٛز وٕچھو کَم آسہِ درویشا بٕتھِ تَل ٲسۍ نیک باسان تِمن ما پاے یِم چھِ غلامی مُصطفیٰ صلی اللہ علیہ وسلم آے صحاب صٲبن نِش ہے تۄہہِ منٛز ما کانٛہہ حکیٖم ڈاکٹرا طبیٖبا تِمو دوٚپمَس حکیٖم چھِنہٕ أسۍ کینٛہہ مگر اَسہِ نِش چھُ سُنس کُن ٹھیٖکٕے گژھِ اکھ صحاب صٲب گوٚو کھڑا دوٚپنکھ یُس دود تٔمِس نِش تۄہہِ أنِو یوتَن کھڑا کرہون کیاہ کرہون نہ یہِ کیُتھ کلام چھُ تِم تہِ گٔے خۄش دوٚپ گوٚو وٕچھو آے صحاب صٲب گوٚو کھڑا اعوذ باللہ بسم اللہ أمۍ دیُت پھۄکھ سردار گوٚو أتھٕے کھڑا سور پھٕٹو پھوٚل اللہ صحاب صٲب گٔے حٲران باقٕے ہُم تہِ گٔے حٲران ہتال لٔگیو بلاے وۄنۍ چھِ نالہٕ مٔتۍ کران کیاہ چھُ کران تُہۍ ؤنِو تۄہہِ گژھِوٕ کیاہ أمۍ صاحب صٲب فرمُک تۄہہِ چھو ژھاوجہِ اَسہِ دِتو ژھاوجہِ دہ تٕرٛہ کٔژ رَچنٲے أمۍ ژھاوجہِ نہ حظ تِمے ییٚمہِ ساتہٕ بۄکوٹ تہِ کَڑِہن ییٚتٮ۪ن پیٖر صٲب کٲنٛسہِ تصرُف کَڑان آ تِمے تٔمِس زٔمیٖن مَرلہٕ تہِ ہیٚکن دِتھ زٔمیٖن کَنال ہیٚکہِ نہ حظ نہ بہرحال صحاب صٲبے واپَس رسول اکرم عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم یِتھ کٲٹھۍ آو واقعہٕ پیش نبی اکرم صلی اللہ علیہ وسلم گٔے خۄش پھرم اچھا تلا یہِ صاحب ہایُن مےٚ ییٚمہِ تھوٚد تُل یہِ نفر آو سُہ صاحب صٲب یا رسول اللہ صٲب بہٕ حظ چھُس نبی صٲب فرمو تلا مےٚ ووٚن گۄڈٕ ژےٚ کیٛاہ پوٚرُتھ تٔمِس یُتھ
Dedim ya Resulullah'ım ki yine vece Kur'an çu. Ve nunezzilu minel Kur'ani ma huve şifa. O rahmetun lil muminin. Ya Resulullah sallallahu aleyhi ve sellem Allah Kur'an mı fırmata hena. Kur'an ko meyne nazil kiya şifa muminin ke liye. Meyne Kur'an ka hi istemal kiya. Acha pada kya bhai. Sahab sab kar naruz mehaz par surah Fatiha. Kya padum? Padut mes phok suko khada. Nabi sab gai khosh. Ki sahab sabun chup pash par yakine kaimil ka pet. Sahab sabo kos khuj khuj min aruz. Magar ya Rasulullah sa maslu chuna. Kya maslu? Aise rej timan sahab ju dohtrut. Nabi sab parmo ad mya thowa hisa. Kya? Allah Akbar. Aytan kadmat ulma-i kiramu maslu agar ka Faka vaka deyip pat red su ucret tattı kuni hadastayın çu Joyiz Beren çu Yim çu masayı okun çerdini bu Meyus panun nukta olsun onu su korumya Kur'an pak çu şüfa Kya çu